السلام علیکم گایز، ٹھیک پٲٹھۍ صحت چھا ٹھیک؟ آز آسہِ نٔے ماز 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 پٔرِتھ بُتھ اوس بالم چلِتھ، گۄڈٕ کھیوٚر مےٚ مان ژٕ یہِ بَتہٕ وَتہٕ کھیوٚو مےٚ، بہٕ گوٚژھ وۄنۍ نِمازِ، بُتھ ووت چھوٚل مےٚ، پَتہٕ لاگو ٹوپۍ شو تہِ ہٮ۪مہٕ بہٕ نیٚبرِم موسم، یُس نیٚبرِم موسم چھِ آز یُتھ رحمتہ نیٚبرِم یہِ موسم چھِ آز، آز چھِ شیٖن پٮ۪وان، راتھ پٮ۪ٹھ گوٚو شیٖن پٮ۪وان کَنٹِنیوٗ، وٕنۍ آز تہِ چھِ وٕنۍ تہِ پٮ۪وان شیٖن کَنٹِنیوٗ، أتھۍ پٮ۪ٹھ اوس زیادٕ پَہَن شیٖن پٮ۪وان، وٕنۍکٮ۪س تھوڑا لوگُن کَم پَہَن چھِ شیٖن گایز، تُہۍ وٕچھِو شیٖن کوٗتاہ، شیٖن چھُ واریاہ پٮ۪وان، راو اوترُک کَم سے کَم اَکھ زٕ دۄہ گوٚو شیٖن کَنٹِنیوٗ پٮ۪وان، دۄن دۄہَن منٛز وٕچھ کَم سے کَم اَکھ پھٕٹ گوٚو شیٖن جمع، تُہۍ وٕچھِو کُلٮ۪ن کیٛاہ چھُ گوٚمُت، کُلۍ چھِ واریاہ نۄقصان گٔمٕتۍ، کُلۍ چھِ پھیرمٕتۍ، لاگو جلدی جلدی ٹوٗبۍ، نیرو نِمازِ، لیٹ گوٚو واریاہ، پَتہٕ گژھِ واریاہ لیٹ گژھِ پَتہٕ، اِسلیے لاگو جلدی جلدی ٹوٗبۍ، نیرو نِمازِ تہِ ہٮ۪مہٕ بہٕ گایز ٹوٗپۍ، لاگو جلدی، نیرو نِمازِ، ژیٖر گوٚو واریاہ لیٹ گوٚو وٕنکٮ۪نَس، نیرو جلدی، ٹوٗپۍ ژھٕنو لٲگِتھ، کُمیٹ کٔرۍزیو، کُمیٹَس منٛز وٕچھو ٹوٗپۍ کِژھ گژھان کِژھ چھُ گایز، بہٕ درٛایہِ نِمازِ، نِماز ماز پَرو جلدی، نہٕ گژھو مسجِد منٛز پَرو نِماز، لیٹ گوٚو واریاہ گایز، تُہۍ ہیٚکِو چَکرِ وٕچھ شیٖن کوٗتاہ چھُ، واریاہ شیٖن پٮ۪وان چھُ، جلدی جلدی نیرو مسجِد منٛز، لیٹ گوٚو کیٛاہ پَیا جُمعہ لارِ نہٕ لارِ، کیٛازِ گوٚو واریاہ ٹایم لوٚگ گَرِ بُتھ وُتھ چھَلنَس، یورٕ ٲس بَتہٕ تہِ کھٮ۪نَے وۄنۍ، گۄڈٕ کھیوٚو بَتہٕ مۄکلو کھٮ۪تھ، چھوٚلُم بُتھ وُتھ، مےٚ چھِ باسان نِماز مۄکلوم بہٕ پٔرِتھ، وۄنۍ چھِ پَرٕنۍ قزا نِماز شاید، تُہۍ ہیٚکِو چَکرِ یَپٲرۍ کوٗتاہ شیٖن چھُ، واریاہ شیٖن چھُ کُلٮ۪ن پٮ۪ٹھ، دۄن دۄہَن منٛز گوٚو یوٗت شیٖن جمع، تُہۍ ہیٚکِو وٕچھِتھ شیٖن چھُ واریاہ پیوٚمُت دۄن دۄہَن منٛز، تُہۍ وٕچھِو کُلٮ۪ن پٮ۪ٹھ کوٗتاہ واریاہ شیٖن چھُ، واریاہ یَپٲرۍ جمع موٗجوٗد کُلٮ۪ن پٮ۪ٹھ، یَپٲرۍ چَک واریاہ شیٖن چھِ یَپٲرۍ، تُہۍ وٕچھِو مسجِد ییٚکیٛاہ نَزدیٖک، ہُہ برونٛہہ کَنہِ چھِ مسجِد، ہُہ کہِ چھِ مسجِد ہُمہِ سایڈٕ اَسہِ پٮ۪ٹھ شیٖن چھُ اورُے، یہِ چھِ مسجِد، جلدی گژھو پَرُن نِماز، تُہۍ ہیٚکِو وٕچھِتھ پٲنٛژھ یَپٲرۍ کُلٮ۪ن پٮ۪ٹھ پٲنٛژھ پٲنٛژھ چِکنات کَران شوق چھِ پٲنٛژھ بہمُت، تھوڑا زوٗم کٔرِتھ تھوڑا بہت چھِ ییٚکیٛاہ باسان پٲنٛژھ یَپٲرۍ کُلٮ۪ن پٮ۪ٹھ، تُہۍ ہیٚکِو وِو کٔرِتھ چَک یَپٲرۍ کیٛاہ زَبردَس خوٗبصوٗرت جاے یَپٲرۍ، جلدی جلدی یِمَن نِماز پٔرِتھ، لیٹ گوٚو واریاہ، مسجِد وٲژ ییٚکیٛاہ، تۄہہِ ہٮ۪مو مسجِد برونٛہہ کُن وٲتِتھ، تۄہہِ چٔکرِ چَک گایز، تُہۍ وٕچھِو یَتھ یَتھ ماجہِ منٛز پٔر مےٚ نِماز، گٔیے مسجِد چھِ یور آیَس مسجِد، تُہۍ وٕچھِو شیٖن کوٗتاہ اوس لوگُن، واریاہ شیٖن لوگُن وٕنکٮ۪س بیٚیہِ زیادَے، کیٛازِ یُس بہٕ اوس أسۍ ٲسۍ حمام زَلا، نَفر اَکھ زٕ ٲسۍ اَتہِ، أسۍ ٲسۍ حمام زَلا مسجِد، بہٕ اوس اَتہِ بوے تہٕ بہٕ درٛاوُس پَتہٕ واپسٕے، تۭر ٲس زَبردَس، یِمو زول حمام چھِ اَتہِ وٕنۍ، بہٕ درٛاوُس یورٕ لیکُن بٕلاک شوٗٹ کوٚر اَصٕل پٲٹھۍ، تُہۍ وٕچھِو کٔرِنۍ کیٛاہ چھُ گوٚمُت تھان بۄن یَپٲرۍ، تُہۍ وٕچھِو شیٖن چھُ واریاہ شیٖن، البتہ یِم چھِ بَنٛڈ اوس دِتھ، یہِ بَنٛڈ تہِ چھُ گوٚمُت ختم گوٚمُت، کیٛازِ یہِ بَنٛڈ ژوٚل اوترٕ نیٖرِتھ روٗد کہِ دۄہ، اوترٕ اوس روٗد پٮ۪وان تہٕ پَتہٕ ژوٚل یہِ نیٖرِتھ، اَنٛد ییٚتہِ بَنٛڈ سورُے ہٮ۪مہٕ بہٕ، کیٛازِ اوکُن ہٮ۪کو نہٕ گٔژھِتھ برونٛہہ کُن کِہیٖنۍ، یہِ چھِ یِم تَتہِ نیٖرِتھ ژوٚلمُت، وٕچھ یَپٲرۍ یہِ چھُ ختم گوٚمُت، مےٚ گٔے شَک یَپٲرۍ مےٚ یہِ مِشیٖن وول تہِ شیٖن تُلنہِ، مگر آو نہٕ سُہ کینٛہہ، البتہ سُہ گوٚو ہوٚکھ ہُپٲرۍ ہوت بیٚکِس روڈَس کھوٚت سُہ مِشیٖن وول، چھُنہٕ پَے کَر یی یور، تُہۍ وٕچھِو شیٖن کوٗتاہ چھِ واریاہ پٮ۪وان وٕنکٮ۪نَس، چَک کٔرِو تُہۍ واریاہ شیٖن چھُ لوگُن، مےٚ چھَنہٕ پَے کینٛہہ کٔژَن دۄہَن چھِ ہاوان شیٖن تہٕ مےٚ تہِ وٕچھ نہٕ کِہیٖنۍ، یِتھ پٲٹھۍ أسۍ ہاوان أکِس دۄن دۄہَن چھُ شیٖن پے کَنٹِنیوٗ، مےٚ چھَنہٕ پَے کینٛہہ ویدرَس منٛز کٔژَن دۄہَن چھِ ہاوان بیٚیہِ ایٚکٕسٹرٛا شیٖن کٔژَن دۄہَن پے، اے چھِ چَکر یَپٲرۍ کوٗتاہ شیٖن چھُ واریاہ، کُلٮ۪ن پٮ۪ٹھ وِو وٕچھِو، وِو کٔرِو چَک زَبردَس مَزٕ چھُ یِوان،
yapsam ki jaldi. Zor yor dükkan per, o işi zgargun epaga, de o işi yine şu mevsim kadar tiyek panas, şimdi kam kam piyama, ay burada ziyad şimdi piyama da, boz gire, bu da o zaman es peyim zor tutayım o işi zor ayım panas kadar gar kadar ayım zor, ya o işi gar vodas ben nazdike, o samko jaldi beke suhula kısmaz, az kara vula gedi end, inşallah samko jaldi beke suhula kısmaz, channel ko jo like share subscribe kuriye channel. Usam ko jaldi bekis vlogs maz. Okay, bye.